کعب بن مالک رضی اللہ تعالیٰ عنہ کران بیان، بہٕ گوٚوُس أمِس غسان کِس بادشاہس لیوٚکھُم خط، دوٚپنس، ہے، دولت چھم نہٕ چٲنۍ ضروٗرت کینٛہہ، مےٚ چھِ ناراضگی پسند، مےٚ چھِ ناراضگی پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان گژھان گژھان گٔے 40 دۄہ۔ 40 دۄہن چھُنہٕ کٕہٕنۍ مےٚ سۭتۍ کلام کران، سلامہِ نہٕ جوابٕے دِوان۔ 40 دۄہٕے گوٚو اعلان، اے کعب بن مالک رضی اللہ تعالیٰ عنہ، یۄس گرٕ واجٮ۪نۍ سۭتۍ چھے، یہِ تہِ کرُن پانس نِش الگ۔ وۄنۍ اوس اکھ سہارا گرِ کم، أمِس سۭتۍ اوس کلام ولامہ کران، یہِ ٲس دِوان رٔنِتھ شیٖرِتھ باقٕے۔ نیر سا۔ پانہٕ اوس بُزرگ تہِ۔ یپٲرۍ ٲس بُزرگی تہِ۔ ترٛاوُن سا۔ ترٛاوُن سا گرٕ واجٮ۪نۍ۔ پیغام چھُ محمد رسول، دوٚپُن گرٕ واجنہِ وۄتھ سا۔ اے زوجات، تُل پنُن سامان، تُل پنُن بوری بستر تہٕ نیر گژھ مالیُن۔ مےٚ چھُ یہِ حُکم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیر ژٕ پانس، پُشراو پان پانس، مےٚ تہِ پُشراو پروردگارس، پنُن پان تہِ پُشراو پروردگارس۔ ول سا کیٛاہ پیغام سوزِ پروردگار؟ گُزران گُزران گٔے 50 دۄہ، 50 دۄہہِ گوٚو اعلان کران پروردگار۔ یِہنٛدِس ترٛٮ۪ن نفرن ہٕنٛدِس حالس پٮ۪ٹھ تہِ گوٚوُے رحم کران پروردگار۔ یِم نہٕ اورٕ ٲسۍ درٛامٕتۍ، تِہنٛدِس حالس پٮ۪ٹھ تہِ گوٚوُے رحم کھٮ۪وان پروردگار۔ نہِ حض پیغام یِمن یا رسول اللہ۔ دپان 50 دۄہہِ گوٚو اعلان، اے کعب، ژےٚ چھُے ژھانڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان بہٕ آوُس دوان دوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ گژھ سا کعب، معافی ہُنٛد فرمان سوٗزُے عرش مجید پٮ۪ٹھ ذات ذوالجلال حضرت اللہ۔ یِنہٕ ژےٚ یہِ خیال آسی، ژٕ چھُکھ شاید زٔمیٖن پٮ۪ٹھ توبہٕ کران، چون توبہٕ کیٛاہ کرِ نہٕ قبوٗل پروردگار؟ نہ، نہ، توبس کرِ قبوٗل پروردگار۔ ژےٚ گژھی مغفرت کرن وول پروردگار، ژےٚ کری اجر عظیم پروردگار، مگر ژٕ بن تٔمۍ سٕنٛدِ دربار منگن وول۔ یا ابن آدم لو آتیتنی بقراب الارض خطایا، اگر زمین و آسمانس برابر تہِ آسنٕے گۄناہ، مگر پتہٕ یِکھ میانہِ دربار، لا تشرک باللہ شیئا، اگر آسمان و زمینس برابر آسنٕے گۄناہ، مگر شرک آسی نہٕ سۭتۍ، مغفرت کری پروردگار۔ یہِ چھُ کعب سٕنٛز استقامت۔ کعب بن مالک چھُ استقامت ہاوان رضی اللہ تعالیٰ، أمِس چھُ معٲفی ہُنٛد پیغام سوزان پروردگار۔ دَپان، بہٕ وَنہٕ ہَے لال جگروٗک خوٗن تامتھ۔ وَنَن وٲلۍ کوٚر أمِس تعریف۔ دَپان، بہٕ وَنہٕ ہَے لال جگروٗک خوٗن تامتھ۔ کیٛازِ؟ کیٛازِ؟ دوٚپُن، تھٮ۪کٕنۍ لایق چھِ چٲنی استقامت۔ ان الذين قالوا ربنا الله ثم استقاموا۔ یِمو یہِ اعلان کوٚر، سون معبود برحق چھُ پروردگار۔ اَمہِ پتہٕ چھُ اَتھ پٮ۪ٹھ استقامت، چھُ استقامت کرٕنۍ۔ تیٚلہِ چھُ کامیٲبی، یہِ دُنیاہَس اندر تہِ، آخرتس اندر تہِ۔ اگر یہِ کالہٕ روٗد أکِس دِشایہِ پٮ۪ٹھ، صُبحن بیٚیِس دِشایہِ پٮ۪ٹھ، کٲلۍ کٮ۪تھ بیٚیِس دِشایہِ پٮ۪ٹھ، سیٖزنلی مُسلمان بنیو، تیٚلہِ چھَنہٕ کامیٲبی یِوان۔ تیٚلہِ چھَنہٕ کامیٲبی، نہ چھُ اَتھ کانٛہہ اجرٕے۔ اجر چھُ تیٚلہِ، ییٚلہِ ژٕ اَتھ پٮ۪ٹھ کیٛاہ کرکھ؟ ڈاڈ کرکھ، نمازن پٮ۪ٹھ ڈاڈ کرکھ، زکاتس پٮ۪ٹھ ڈاڈ کرکھ، صیامس پٮ۪ٹھ ڈاڈ کرکھ، قرآن پرنس پٮ۪ٹھ ڈاڈ کرکھ۔ کمٕے پر، مگر ایوری ڈے۔ نمازن پانٛژن کر۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض، اشف أمراضنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسلم بنو، مسلم مرو، قرآن پرو، قرآن پرو۔ مسلم بنو، مسلم مرو، قرآن پرو، قرآن پرو۔ علما پرو، حرفس سرو، قرآن پرو، قرآن پرو۔ مقصود اسہِ دینُک تھزر، مطلوب اسہِ کلمُک بجر۔ مقصود اسہِ دینُک تھزر، مطلوب اسہِ کلمُک بجر۔ دینٕچ غۄلٲمی أسۍ کرو، قرآن پرو، قرآن پرو۔ دینٕچ غۄلٲمی أسۍ کرو، قرآن پرو، قرآن پرو۔ واجب الاحترام ذمہ داران، معزز سامعین کرام، سٲری تعریف، تمہیدات، بزرگی خالق کائناتس حق، درود و سلام کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ جمع گژھنس اندر چھُ مدعا تہٕ مقصد راضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄناہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمانو، دُنیاہس اندر چھِ أسۍ پنُن پان لبان بحیثیت مسلمان۔ البتہ مسلمان آسنہٕ خٲطرٕ یِم چیٖز ضروٗری تہٕ لازمن گٔژھۍ انسانس آسٕنۍ، تِم چھِ آز أسۍ پننہِ سوسایٹی اندر واریاہ زیادٕ کم لبان۔ کلمہٕ پرنہٕ پتن چھُ ژےٚ تہٕ مےٚ گۄڈٕنیُک چیٖز، سُہ گوٚو نماز۔ معاشرس اندر ییٚلہِ ژٕ نظر دِکھ، واریاہ کم پرسنٹ چھِ یہِ فرض نکھٕ والان۔ امہِ پتہٕ چھُ زکوٰتُک نمبر یِوان، واریاہ کم پرسنٹ چھِ یِم زکوٰۃ چھِ ادا کران۔ وۄنۍ چھُ ماہ رمضان چھُ روزٕ، اتھ اندر تہِ چھِ أسۍ رمضان یِنہٕ برونٛٹھٕے آسان ژھانڈان نسخہٕ، ژھانڈان آسان اسہِ کِتھ پٲٹھۍ میلہِ چھُٹکار امہِ فرضہٕ نِش۔ بہرحال، مسلمان سُنٛد چھُ وتیٖر تہٕ طریٖقہ کار۔ یہِ چھُ آسان پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ داڑ کرن وول۔ یتھ قرآن مجیدن کوٚر بیان، بہٕ کرٕ مختصرٕے۔ إن الذين قالوا ربنا الله ثم استقاموا۔ مسلمان چھُنہٕ آسان موسمی کینٛہہ۔ یہِ چھُنہٕ تبدیل بدلاوُن پنُن پان کالہٕ صُبحن کینٛہہ، بلکہِ چھُ مومن تٔمِس ونان یُس أکسٕے دِشایہِ پٮ۪ٹھ چھُ کھڑا روزان سدا بہار۔ أمِس چھُنہٕ نہ ہرُد یِوان، نہ چھُ أمِس بدل کانٛہہ موسم یِوان۔ یہِ چھُنہٕ سیزنل آسان کینٛہہ۔ یہِ چھُ آسان یکرو حنیفی کردارس پٮ۪ٹھ مضبوٗط، اور یہِ چھُنہٕ پنُن پان کالہٕ أکِس دِشایہِ پٮ۪ٹھ تھاوان تہٕ بیٚیِس صُبحن بیٚیِس دِشایہِ پٮ۪ٹھ۔ انسانس چھِ ضروٗرت استقامت۔ نماز پٔرِو، دیٖنس سۭتۍ روٗزِو تہٕ برابر روٗزِو۔ یتھ قرآن مجیدن کوٚر بیان، ادخلوا فی السلم کافة ولا تتبعوا خطوات الشیطان انہ لکم عدو مبین۔ یہِ چھُ عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ، بوٚڑ یہودی عٲلم۔ بہرحال، أمۍ ٲسۍ پٔرمٕتۍ فضٲیِل نبی کائنات صلی اللہ علیہ وسلم۔ أمۍ ٲس عظمت پٔرمٕژ، أمۍ ٲسۍ صفات پٔرمٕتۍ توراتس اندر۔ یہِ بنیو مشرف بہ اسلام سپدن وول۔ مگر یہودیتس اندر چھُ اوٗنٹہٕ ماز حرام۔ یہودیتس اندر چھُ اوٗنٹہٕ ماز حرام۔ دوٚپُن، اسلامس اندر تہِ چھُنہٕ ڈاڈ اتھ پٮ۪ٹھ کینٛہہ، اگر نہٕ کھیٚیہِ کانٛہہ تہٕ پریشٲنی چھنہٕ۔ بہٕ کھٮ۪مٕے نہٕ اوٗنٹہٕ ماز، مےٚ گژھِ دۄنوٕنی مذہبن پٮ۪ٹھ عمل۔ مےٚ گژھِ دۄنوٕنی مذہبن پٮ۪ٹھ۔ یہودیتس پٮ۪ٹھ چھُ حرام، ییٚتہِ تہِ چھُنہٕ زورا کینٛہہ، بہٕ کھٮ۪مٕے نہٕ۔ یِتھ پٲٹھۍ کٔشیٖرِ ہُنٛد چھُ آز کران ٹال مٹول، اورٕ یورٕ قصہٕ ونان۔ کیٛاہ سا دٔلیٖل؟ دَپان، فلٲنۍ صٲبن کھیوٚوُے نہٕ ماز، مےٚ تہِ بنٛدٕے۔ فلٲنۍ صٲبن کوٚر یِتھ پٲٹھۍ تہٕ مےٚ تہِ یی چیٖز کرُن وۄنۍ۔ مگر قرآن مجیدن کوٚر اَمے ساتہٕ آیتِ مبارکہ نٲزِل۔ نبی رحمت صلی اللہ علیہ، ادخلوا فی السلم کافة، یا ایھا الذین آمنوا، ایمان انن والیو، ییٚلہِ اسلامس اندر دٲخل گٔژھِو، تیٚلہِ گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ یِن شیطان سٕنٛدٮ۪ن قدمن پیروی کرن وٲلۍ بٔنِو، انہ لکم عدو مبین، کیازِ شیطان چھُ تُہُنٛد ننیوان دشمن۔ یعنی یہِ چھُ سیوٚد ننیوان کھُلم کھُلا دشمن، أمۍ چھُ چیلنج کوٚرمُت۔ أمۍ چھُ چیلنج کوٚرمُت ربس، بہٕ ڈالن، بہٕ بنس آلو دِنہٕ وول، بہٕ دِمس دھوکہٕ، بہٕ یِمس اکہِ رنگہِ تہٕ بیٚیہِ رنگہِ۔ مگر مضبوٗط مُسلمان گوٚو سُہ، ییٚمِس یِم شیطان سٕنٛز داو پیش سمجھ۔ امہِ خٲطرٕ چھُ ضروٗرت، ژٕ گوٚژھکھ آسُن دیٖنس منٛز پوٗرٕ پوٗرٕ دٲخل۔ یہِ نہٕ لٔٹ روزی نٔنی تہٕ سُہ کڑی نٮ۪بر۔ یہِ چھُ زاگان۔ إن الذين قالوا ربنا الله ثم استقاموا۔ یُتھُے یہِ کوٚرُتھ اعلان، میون معبوٗد برحق چھُ پروردگار۔ یہِ اعلان چھُنہٕ ییٚتے یوت کوٚرمُت اَسہِ۔ یہِ چھُ اَسہِ عالمِ ارواحس اندر تہِ اعلان، ألست بربكم؟ بہٕ چھُسا تۄہہِ قبوٗل پروردگار، معبوٗدِ برحق، کھیاناون وول، اولاد دِنہٕ وول، چاناون وول، یٲری کرن وول، حاجت روا، مشکل کشا؟ تتہِ چھُ ساروی ووٚنمُت، قالوا بلى۔ اہن حض، ژٕے کھیاناون وول۔ یور آو، ییٚتہِ دوٚپُن، رس بہ فریاد یا شاہِ بغداد۔ یور آو، ییٚتہِ ووٚنُن، نِنہٕ وول چھُ کُس تام، دِنہٕ وول چھُ۔ تتہِ کیٛاہ چھُنہٕ اعلان کوٚرمُت؟ تتہِ چھُنہٕ اعلان کوٚرمُت، میون معبوٗدِ برحق چھُ پروردگار، کھیاناون وول چھُم پروردگار۔ یی سمجھاونہِ آیو میٖر سید علی ہمدانی رحمت اللہ علیہ۔ تٔمۍ کٔرِو یہِ بیان، لا الہ الا اللہ خیر الرازقین۔ پرن والیا، اوراد پرن والیا، وارٕ پر، رۄب چھُے بیان کران یِمن الفاظن اندر چھُ میٖر سید علی ہمدانی رحمت اللہ علیہ رۄب سُنٛد عظیٖم صفت تہِ کران بیان۔ بہتریٖن رزق دِنہٕ وول چھُے پروردگار۔ لا الہ الا اللہ خیر الحافظین۔ بہتریٖن حفاظت کرن وول چھُے پروردگار، یٲری کرن وول چھُے پروردگار۔ یِہے تعلیٖم، لیس لہ ند ولا ضد ولا شبہ ولا شریک۔ ابابکر صدیق یہِ کرن بیان رضی اللہ تعالیٰ عنہ۔ یہِ آیت مبارکہ امیُک کیٛاہ حض معنی؟ ابابکر کرن بیان رضی اللہ تعالیٰ عنہ، معنی گوٚو لا الہ الا اللہ وحدہ لا شریک لہ۔ کُن چھُ وحدہ لا شریک پروردگار؟ ییٚلہِ توحیٖد کوٚرُتھ اعلان، تیٚلہِ بٔنۍ زِ نہٕ بدل کانٛہہ پنُن رۄب تہٕ الہ مانن وول۔ ژٕ گوٚژھکھ آسُن أمسٕے پروردگارس ہر وِزِ منگن وول، کانٛہہ تہِ حالات، ییٚمہِ انداز حالات پیش یِن، استقامت کتھ ونو تیٚلہِ؟ استقامت کتھ ونو؟ استقامت چھِ أتھۍ ونان زندگی ہٕنٛدِس ہر مٲدانس اندر۔ بیٚیہِ کوٚتس تام؟ مےٚ ووٚن یہِ اوترٕ تہِ شاید کتہِ تامتھ، یہِ چھُ ایٹ the 11th آور تام أمسٕے پٮ۪ٹھ یقین تھاوُن۔ یہِ نہٕ خاندرٕ پتہٕ زاو نہٕ 2 ؤرین اولادٕے تہٕ مۄکلیو۔ نہ حض، وۄنۍ دوٚپ پتہٕ ساروی، یِتھ پٲٹھۍ میلی نہٕ۔ اتھ چھُ فلٲنۍ جایہِ کھژُن، دٔچھا گنڈٕنۍ تہٕ دان لِوُن، تیٚلے میلہِ۔ اگر ژےٚ یہِ روٗدُے یقین، مۄکلیو۔ ییٚتہِ چھُنہٕ 86 ؤرِیَس تام اولادٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، مگر رۄب سُنٛد دروازٕ ترٛووُن نہٕ یَلہٕ۔ نہ، نہ۔ ییٚتہِ چھُ أڑجن وَس مۄکلیمٕژ، کمرس خم گوٚمُت، گرٕ واجٮ۪نۍ بانج۔ کٔمِس؟ زکریا علیہ الصلوۃ۔ مگر رۄب سٕنٛدِ رحمت نہٕ ناوۄمید۔ ٲخری وقتس تام تہِ چھنہٕ اُمید ترٛاوٕنۍ کینٛہہ۔ ابراہیم صٲب چھُ نارِ نمروٗدس منٛز ؤسِتھ پتہٕ دپان، حسبنا اللہ۔ اصل گوٚژھ آسُن، نارٕ برونٛٹھٕے گوٚژھ بچاوُن پروردگار۔ نارس منٛز ؤسِتھ چھُ تٔمِس یقیٖن محکم۔ اسہِ گژھِ یُتھ یقیٖن پٲدٕ، أسۍ وسو نہٕ نارس منٛز کینٛہہ۔ أسۍ دپو، امہِ برونٛٹھٕے گوٚژھ پروردگار نار اُڑاوُن، نارس منٛز گٔژھۍ نہٕ أسۍ ہٮ۪کٕنۍ ؤسِتھ۔ تیٚلہِ کیٛاہ فٲیدٕ آو بچاوُن، ییٚلہِ مےٚ نارس وسُن چھُ گۄڈٕ؟ مگر وٕچھِو کیٛاہ چھُ اعتقاد، کیٛاہ چھُ رۄبس پٮ۪ٹھ یقیٖن محکم۔ نہ، دوٚپُن، وسہٕ۔ بہٕ وسہٕ نارس، پتہٕ بچایم پروردگار۔ اللہ تعالیٰ چھُ اوٚتن تام آزماوان، یہِ تھٲیزِ یاد، یہِ تھٲیزِ بیہنٲیِتھ ذہنس اندر۔ اللہ تعالیٰ چھُ برابر ایٹ the 11th آور تام آزماوان۔ پتہٕ چھُس لاسٹس نارس گُلزار۔ یِہوٚے یقیٖن ییٚلہِ آسہِ، تیٚلہِ چھُ نارس گُلزار کران پروردگار۔ مگر أسۍ چھِ 2 ؤری برونٛٹھٕے ترٛاوان اُمید۔ أسۍ کتہِ پرٛارو برابر اینڈس تام؟ مگر پرٛارُن چھُ برابر۔ ییٚلہِ اتھ دریاو دراز برابر ووت سمندر کِس بٔٹھِس تام، کُس؟ موسیٰ علیٰ نبینا علیہ الصلوۃ۔ کوٗشش سورُے کینٛہہ کوٚر۔ ہاں؟ پتہٕ ییٚلہِ سمندرس وۄنۍ گٔے وتھٕے بنٛد، پروردگارن دوٚپُس، نہ، نہ، وتھ گژھِ نہٕ چانہِ خٲطرٕ بنٛد، سمندر مٔنٛزۍ کڑِ چانہِ خٲطرٕ وتھ ذاتِ ذوالجلال حضرت اللہ۔ دریائے دجلہن دِژ جاے صحابۃ الکبار رضوان اللہ تعالیٰ علیہ۔ یہِ چھُ ییٚلہِ استقامت، مگر أسۍ چھِ تتھ دورس اندر بسان۔ بادروا بالاعمال فتنا۔ میانیو یارو، عملن کٔرِو جلدی۔ کیازِ؟ فتنہٕ چھُ یِنہٕ وول۔ فتنہٕ چھُ، یُس تِتھ پٲٹھۍ وَلہِ، یِتھ پٲٹھۍ انہِ گٔٹۍ چھِ دۄہلہِ، یِتھ پٲٹھۍ انہِ گٔٹۍ چھِ دۄہلہِ وَلان، یِتھٕے پٲٹھۍ وَلان فتنہٕ دُنیاہَس۔ یصبح رجل مؤمنا ویمسی کافرا۔ صُبحن آسہِ مومن آسان، شامن کٲفر۔ شامن آسہِ مومن آسان، صُبحن کٲفر۔ وجہ کیٛاہ؟ دُنیہکِس حقیٖر چیٖزس پٮ۪ٹھ، حقیٖر مالس پٮ۪ٹھ، حقیٖر مفادن پٮ۪ٹھ آسہِ پننِس ایٖمانس کیٛاہ کران؟ سودا کران، کٕنِتھ ژھٕنان۔ از وٕچھِو حالات۔ از وٕچھِو حالات۔ از چھُ موبایل کلپ یِوان، موبایلس اندر چھُ یِوان۔ کالہٕ چھُ بسترس اندر بوزان، راتس منٛز چھُ ایٖمان سلب۔ حٮ۪س کٔرۍزیو۔ صُبحن نٮ۪بر نیران، اورٕ یورٕ کینٛہہ بیان بوزان تہٕ ایٖمانٕے چھُ سلب۔ اگر آسِوٕ طاقت بوزنُک کٲنٛسہِ ہُنٛد، تیٚلہِ ٲسۍزیو بوزان۔ اگر نہٕ طاقت چھُے بوزنُک کینٛہہ، بوزان ٲسۍزیو نہٕ کینٛہہ۔ اتہِ گژھٮ۪کھ ڈُلہٕ۔ اتہِ گژھِ ایٖمانٕے سلب۔ اگر چھُے طاقت کٲنٛسہِ ہُنٛد بوزنس، تیٚلہِ بوز۔ اگر نہٕ طاقت چھُے بوزنس، تیٚلہِ مہٕ بوز۔ یِنہٕ خدشات گژھنَے۔ از چھُ واریاہ، سُہ چاہے انجینئر علی مرزا ٲسۍتن، سُہ چاہے جواد نقوی ٲسۍتن، سُہ چاہے بدل کانٛہہ ٲسۍتن۔ ہاں؟ اگر ژےٚ اتھ معاملس اندر بوزنہٕ پتن تذبذب گوٚوُے، تمہِ بوزنہٕ کھۄتہٕ چھُ نہ بوزُن۔ تھٲیزِ یاد۔ از چھِ واریاہ جاوید غامدی یِم ژےٚ کیٛاہ چھِ؟ یِم ژےٚ واز پرن وٲلۍ چھِ۔ از چھِ واریاہ یِم یورٕ یِمن دیٖن ونان، تِم چھِ اورٕ جہالت ونان۔ اوے چھُس بہٕ تِمن از ونان، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ لڑٲے مۄکلے۔ لڑٲے مۄکلے۔ کیازِ ییٚلہِ یورٕ دیٖن ونو، اورٕ یی جہالت، یورٕ یی وننہٕ قرآن و حدیث، اورٕ یی وننہٕ نہ حض فلٲنۍ ہۄتھ منٛز چھُنہٕ، فلٲنۍ ببن لیوٚکھ نہٕ، فلٲنۍ درویشن لیوٚکھ نہٕ، فلٲنۍ کٔمۍ تام لیوٚکھ نہٕ۔ أسۍ چھِ ونان قال اللہ و قال رسول اللہ صلی اللہ علیہ، هاتوا برهانكم إن كنتم، اگر دلیل چھِ تہٕ۔ بہرحال، ییٚمِس یہِ آسہِ کامیاب گژھُن، تٕہنٛدِ خٲطرٕ چھِ استقامت ضروٗری۔ اوے کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، روی حدیث عائشہ رضی اللہ تعالیٰ عنہا۔ دپان بیان کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلمن، احب الاعمال الی اللہ ادومها وان قل۔ بہترین تہٕ محبوب عمل ربس نزدیک سُہ عمل، یتھ عملہِ دوام آسہِ، یتھ عملہِ کنٹینیوٹی آسہِ، یتھ عملہِ تسلسل آسہِ، وان قل، ہرگاہ سُہ عمل کمٕے آسہِ۔ اگر ژٕ اکوے ورق قرآن مجید پرکھ، مگر پرٛٮ۪تھ دۄہ پرکھ، یہِ چھُ محبوب پروردگارس امہِ کھۄتہٕ ژٕ پرکھ ماہِ رمضانس اندر پانٛژِ لٹہِ قرآن، مگر وُہٕرۍ ؤرۍ ہیٚکہِ نہٕ طاقچہِ پٮ۪ٹھ یہِ قرآن مجید بۄنٕے ؤسِتھ۔ یہِ چھُ محبوب پروردگارس۔ ژٕ بنکھ وُہٕرۍ ؤرۍ پننٮ۪ن اولادن نمازِ ہُنٛد کران تلقین۔ ژٕ تھاوکھ پنُن پان وُہٕرۍ ؤرۍ نمازن پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ یہِ چھُ محبوب پروردگارس امہِ کھۄتہٕ۔ ژٕ بنکھ ماہِ رمضانس واریاہ زیادٕ نوافل پرن وول۔ ژٕ بنکھ ماہِ رمضانس واریاہ عبادت کرن وول، امہِ کھۄتہٕ چھُ محبوب پروردگارس ژٕ بن فرضن رٲچھ کرن وول، مگر سٲرسٕے ؤرۍیس بن فرضن رٲچھ کرن وول۔ بفرمودِ محمد رسول اللہ صلی اللہ علیہ۔ ییٚتہِ چھُ آز عجیٖب معاملہٕ۔ کانٛہہ تہِ گُزریو، ہمساے گُزریو، رشتہٕ دار گُزریو، جنازس چھِ آسان واریاہ زیادٕ بھیٖڑ۔ حالانکہ یہِ چھُ فرض کفایہ۔ یہِ کیٛازِ آسان جنازس زیادٕ؟ نماز فرض عینس نہٕ آسان کِہیٖنۍ۔ فرض عینس چھِنہٕ آسان اَسہِ 10 نفر تہِ کینٛہہ، مگر جنازس آسان تقریباً لُکس 10,000، لُکس 5,000، لُکس 1,000۔ سورُے علاقہٕ ہور پٮ۪ٹھ یِوان جمع گژھنہِ۔ کَمہِ خٲطرٕ؟ ٹٲٹھ صٲب گُزریو، ہاں، فلٲنۍ صٲب گُزریو، فلٲنۍ صٲب گُزریو۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھِنہٕ یِم جنازٕ پرنہِ یِوان کینٛہہ، ژےٚ شک آسہِ الا ماشاء اللہ۔ یِم چھِ یِوان یہِ کیٛاہ، پنٕنۍ پریزنس ہاونہِ۔ پنٕنۍ؟ نہ حظ، بہٕ تہِ اوسُس جنازس۔ بہٕ تہِ اوسُس اور، مےٚ تہِ کٔر شرکت۔ پنٕنۍ پریزنس ہاونہٕ خٲطرٕ اگر اوسُکھ، تیٚلہِ چھُ یہِ ضایع۔ اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ یژھان، پٔزۍ پٲٹھۍ چھُکھ یژھان ثواب، تیٚلہِ بن گۄڈٕنیتھ فرٲیضن کیٛاہ کرن وول؟ تھپھ کرن وول۔ گۄڈٕ بن فرٲیضن تھپھ کرن وول۔ یہِ چھُ سُہ دور چلان، ییٚتہِ صُبحن آسہِ مومن، شامن آسہِ، چھِ حالات۔ یتھ دورس اندر تہِ چھُکھ ژٕ دپان، نہ حظ، مےٚ چھَنہٕ استقامتٕچ ضروٗرت کینٛہہ، مےٚ چھَنہٕ نمازِ ہٕنٛز ضروٗرت کینٛہہ، مےٚ چھَنہٕ اعمالن ہٕنٛز ضروٗرت کینٛہہ، بلکہِ کوٚرُکھ بیان، اعمالن اندر کٔرِو جلدی۔ یہِ چھُ صحابن بیان کران۔ محمد عربی صلی اللہ، از برونٛٹھ 1450 ؤری، یارو، اعمالن اندر کٔرِو جلدی۔ تِمن یارن ٲس استقامت۔ تِم یار ٲسۍ بوزان، تِم ٲسۍ ونان، "سمعنا و اطعنا"، اسہِ حظ بوٗز، أسۍ کیٛاہ کرو وۄنۍ؟ اطاعت کرو۔ از چھِ دپان، اسہِ بوٗز واریاہ۔ از بوٗز، سُہ کُس دۄہ چھُنہٕ ییٚلہِ نہٕ أسۍ واز چھِ؟ اگر وۄنۍ چھُ فقدان کُنہِ چیٖزُک، سُہ چھُ عملن ہُنٛد فقدان۔ اعمال چھِ واریاہ زیادٕ کم نظرِ گژھان۔ استقامت چھِ اصلی اعمالن پٮ۪ٹھ کرٕنۍ۔ فکرِ آخرت چھُ تھاوُن، نسا ہے، مےٚ چھُ جواب دیُن در دربارِ حضرت اللہ۔ پگاہ ییٚلہِ مےٚ کھڑا گژھٕ یا ییٚلہِ بہٕ موتس سۭتۍ ملاقات کرٕ، تمہِ ساتہٕ گوٚژھُس بہٕ آسُن بُتھ دیُن لایق در دربارِ حضرت اللہ۔ ولا تموتن الا وانتم مسلمون۔ ییٚلہِ مرکھ، مسلمان مرزِ۔ یہِ ٲخری آن گژھی آسٕنۍ جان۔ یہِ چھِ تیٚلے ییٚلہِ ژےٚ استقامت کیٛاہ آسی؟ ییٚلہِ ژےٚ استقامت آسی کُنہِ چیٖزس پٮ۪ٹھ، ڈاڈ آسی کرُن۔ یا عبداللہ، لا تکن مثل فلان۔ عبداللہ، فلان سٕنٛدۍ پٲٹھۍ بٔنۍ زِ نہٕ کینٛہہ۔ سُہ اوسُے کھڑا گژھان۔ قام الی الصلاۃ اللیل فترکہا۔ سُہ اوسُے واریاہس کالس رٲژ ہٕنٛز نماز پران، پتہٕ ترٲوٕن۔ پتہٕ أسۍ تہِ چھِنا واریاہس کالس روزان، أکِس مُدتس تام روزان مسلمان، أکِس مُدتس تام روزان نمازِ گُزار، أکِس مُدتس تام روزان توحیٖدس سادن وٲلۍ، أکِس مُدتس تام روزان دٲڑ تھاون وٲلۍ، أکِس مُدتس تام روزان گۄڈو یور یزار تھاون وٲلۍ۔ مگر اکھ مُدت گُزران، امہِ پتہٕ چھُ یہِ سورُے چیٖز کیٛاہ گژھان؟ یہِ چھَنہٕ استقامت کینٛہہ۔ استقامت ٲس صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ صحابی رسول صلی اللہ علیہ وسلم کعب بن مالک رضی اللہ تعالی عنہ۔ غزوہ تبوک کوٚر اعلان کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ یارو، مال چھُ ضروٗرت، باقٕے چیٖز چھِ ضروٗرت۔ آیہِ صحابہ۔ کعب بن مالک کرن بیان رضی اللہ تعالیٰ عنہ، مےٚ تہِ تھوٚو پنُن سوٲرۍ تیار، سامان تیار۔ مےٚ دوٚپ، بہٕ تہِ نیرٕ۔ ہاں؟ تامتھ درٛاے صحابہ۔ ییٚلہِ صحابہ چھِ نیران اَکہِ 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 قٲفلس سۭتۍ، مےٚ دوٚپ، بہٕ نیرٕ پتہٕ پہمتھ۔ اوٚڑ گٲنٛٹہ گژھِ، گھنٹہ گژھِ، امہِ پتہٕ نیرٕ بہٕ تہِ یِمنٕے سۭتۍ۔ مےٚ چھُ سورُے کینٛہہ تیار، مگر کیٛاہ تام معاملہٕ گوٚو۔ مےٚ دوٚپ، پٔکِن اہنا، یِم کوٗتاہ پکن؟ وَلہٕ پتہٕ پہم نیرو، وَلہٕ صُبحس نیرو۔ یا آز اَسہِ چھُ گژھان کر؟ ییٚلہِ صُبحٕچ اذان چھِ گژھان، کیٛاہ وَنان أسۍ؟ أسۍ چھِ سٲری یہِ وَنان، یاد تھٲیزیو، دَپان، أکیٛاہ بس مۄکلایہِ اذان پٔرِتھ تہٕ بہٕ وَتھٕ، یکدم گژھٕ بہٕ کھڑا۔ پتہٕ ییٚلہِ اذان تہِ مۄکلان، دَپان، أکیٛاہ بس، 2 منٹ لگان وۄنۍ تہٕ بہٕ وَتھٕ۔ پران دُعا تہِ، الحمد للہ الذی احیانا۔ دَپان، أکیٛاہ بس، وۄنۍ لگان 2 منٹ، وۄنۍ چھُ ٹایمٕے، وۄنۍ چھُ۔ چھا گژھان کِنہٕ نہ چھُ گژھان؟ شیطان چھُ آسان پھش پھش دِوان، دَپان، نہ، وُنہِ چھَنہٕ، ترٛاو فی الحال نیٚنٛدرٕے، ٹھٔہر، وُنہِ چھُ ٹایمٕے، وُنہِ لَگہِ تَتہِ۔ ییٚلہِ وۄنۍ سٲنۍ مسجد وٲلۍ تہِ چھِ نٮ۪ماز مۄکلان، نہ، وُنہِ چھُ آفتاب کھسنَے کہِ وُنہِ وۄنۍ پَرن ہُم مسجد وٲلۍ، بہٕ پَرے وۄنۍ مےٚ سا یِمنٕے سۭتۍ۔ مۄکلاوان تِم تہِ پٔرِتھ، مگر یہِ چھُنہٕ أمِس وۄتھنہٕ دِوان، یہِ چھُنہٕ أمِس وۄتھنہٕ دِوان کینٛہہ۔ کاش ژٕ یہِ لیف تھوٚد تُلُکھ۔ یہِ جنگ زینُن چھُ بوٚڑ جنگ زینُن۔ أتھۍ کریوکھ بیان، یُس یہِ نفسس سۭتۍ جنگ چھُ، یُس یہِ جہاد فی النفس چھُ، یہِ چھُ بوٚڑ جنگ۔ یہِ چھُ لۄکُٹ، ہُہ چھُ سہل پاوُن، مگر یہِ پاوُن چھُ واریاہ زیادٕ مُشکل۔ صُبحٕچ لیف تھوٚد تُلٕنۍ، ژٕ ہیٚککھ کیٛاہ کٔرِتھ؟ واریاہ زیادٕ چھُنہ، أسۍ چھِ کوینٹلن منٛز تُلان، چھُنہ تُلان؟ یعنی بۄہرِ چھِ أسۍ تُلان، واریاہ زیادٕ چھِ أسۍ محنت کران باغس اندر، مگر صُبحٲے چھِنہٕ یہِ لیف ہٮ۪کان تھوٚد تُلِتھ۔ ییٚمۍ یہِ تُج، سُہ چھُ ساروی کھۄتہٕ زیادٕ کیٛاہ؟ سُہ چھُ ساروی کھۄتہٕ زیادٕ قوی تہٕ بہادُر۔ بہادُر گوٚو نہٕ یُس دب ہیٚکہِ کٔرِتھ، بہادُر گوٚو نہٕ یُس لڑٲے ہیٚکہِ کٔرِتھ، بہادُر گوٚو سُے یُس یہِ صُبحٕچ کیٛاہ؟ صُبحن یہِ لیف ہیٚکہِ تھوٚد تُلِتھ۔ أمۍ تہِ ووٚن، دوٚپُن، وَن حظ وُنۍ نیر، پتہٕ نیر، صُبحن نیر تہٕ مۄکلیو۔ صحابہ وٲتۍ۔ وۄنۍ چھِ یہِ نظرا ترٛاوان۔ وۄنۍ چھِ یہِ نظرا ترٛاوان مدینہ منورس۔ مدینہ منورس ترٛاوان نظرا۔ اتہِ چھُنہٕ أمِس نظرِ گژھان کانٛہہ۔ یِم تہِ نظرِ گژھان، یِم چھِ منافق۔ یِم نظرِ گژھان، یِم چھِ مستورات۔ دوٚپُن، پانہٕ ژٕ کمن اندر چھُکھ پنُن پان گٔنٛزراوان؟ ییٚتہِ چھِ مستورات یا چھِ منافق۔ وَن سا، کمن سۭتۍ چھُکھ پنُن پان گٔنٛزراوان پانو؟ گوٚو مایوس تہٕ نٲدِم، مگر جنگ زیٖنِتھ ہا، جنگ لٔڑِتھ ہا یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ سٲری گژھان۔ یِم منافق چھِ گژھان تہٕ پنُن پنُن حیلہٕ بہانہٕ ونان۔ اکھ ونان، نہ حظ دٮ۪د ٲس بٮ۪مار، نہ حظ بب اوس بٮ۪مار، نہ حظ بوبس اوس یِتھ پٲٹھۍ معاملہٕ، نہ حظ ٹوٹھ اوس نہٕ گرِ کِہیٖنۍ، نہ حظ لۄکٕٹۍ شُرۍ تہٕ یِم چھا یَلہٕ ترٛاوان۔ پنٕنۍ پنٕنۍ بہانہٕ چھِ سٲری ونان۔ مےٚ گٔے آز، مےٚ چھُ ترٛیٚیِم دۄہ آز گرٕ اژنس، حالانکہِ مےٚ چھِ بٔچی زٕ لۄکچہِ۔ بہٕ چھُس نہٕ ترٛیٚیو دۄہو پٮ۪ٹھ گوٚمتُے گرٕ، کیٛازِ تِتھے ٲسۍ تھوڑا پروگرامٕے ٲسۍ دوٗر دوٗر، ہیٚکی نہٕ وٲتِتھ۔ مگر بہانہٕ چھِ أسۍ بناوان۔ بہٕ تہِ دَپہٕ ہا، ہے، لۄکٕٹۍ بچہِ تہٕ بہٕ ہسا ترٛاوٕ پروگرام أتی تہٕ۔ مگر ییٚلہِ اِنسان چھُ کُنہِ مٲدانس اندر وسان، پتہٕ چھُنہٕ اِنسانس اتہِ عیال ویال رُکاوان، اتہِ چھُنہٕ کانٛہہ چیٖز پتہٕ حٲیِل یِوان۔ مگر ییٚلہِ اِنسان مصمم ارادٕ کرِ کُنہِ چیٖزُک، تیٚلہِ چھُنہٕ أمِس کٕہٕنۍ چیٖز بنان رُکاوُن وول۔ ییٚلہِ ژٕ صُبحٲے بنکھ نٮ۪مازِ خٲطرٕ مصمم ارادٕ، تہجد خٲطرٕ ارادٕ کرن وول، کانٛہہ چیٖز رُکایہِ نہٕ۔ پتہٕ پیشنہٕ خٲطرٕ مصمم ارادٕ کرن وول، أمِس حظ چھُ تیوٗت اجر عظیم کوٚرمُت بیان رسول اکرمن صلی اللہ علیہ، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا، ستہِ قٕسمٕکۍ لُکھ یِمن عرشہِ کِس سایس تل رٹہِ پروردگار۔ کُس کوٚرُکھ بیان؟ رجل قلبہ معلق فی المسجد۔ سُہ انسان ییٚمۍ سُنٛد دل مسجد کُن کیٛاہ چھُ؟ اٹکِتھ چھُ۔ ییٚمۍ سُنٛد دل مسجد کُن اٹکِتھ۔ یہِ چھُ دپان، کر گژھِ فجر آذان، کر گژھِ ظہر آذان، کر گژھِ دِگرٕچ آذان، کر گژھِ مغربٕچ آذان، کر گژھِ عشاءٕچ آذان، بہٕ گژھٕ ہا۔ تَلہٕ حظ، کٔمِس کٔمِس چھُ دِلس گژھان اَمہِ ساتہٕ؟ گژھان چھا؟ اَسہِ کیٛازِ نہٕ گژھان؟ کیٛازِ اَسہِ چھُ ایٖمانس۔ نتہٕ کوٚرُکھ بیان، عرشہِ کِس سایس تل رٹٮ۪س پروردگار تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ، ییٚمِس دِل آسہِ اٹکِتھ مسجد کُن۔ یہِ آسہِ دپان، کر گژھِ اذان، بہٕ گژھٕ ہا۔ أسۍ کیٛازِ نہٕ گژھان یہِ چیٖز؟ أسۍ کیٛازِ نہٕ اَمہِ انداز بنان وفادار؟ یہِ چھُ سُہ عمل، نماز چھُ سُہ عمل یُس گۄڈٕنیتھ کیٛاہ یی؟ اول ما یحاسب العبد یوم القیامہ۔ سُہ عمل یتھ گۄڈٕنیتھ حساب لگہِ پروردگار محشرس اندر۔ وَن سا نماز متعلق۔ اگر اتھ درٛاوُس سیٚزر، سٲرسٕے کرٮ۪س سیٚزر پروردگار۔ اگر اتھ درٛایس کمزوری، سٲرسٕے کرٮ۪س کمزوری پروردگار۔ تۄہہِ چھا فکرِ تران؟ بہرحال، اتہِ چھِ سٲری ونان بہانہٕ۔ اکھ چھُ دپان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ یہِ تہِ کران کعب بیان رضی اللہ تعالیٰ عنہ، دپان، مےٚ تہِ آو ذہنس اندر، مےٚ تہِ بنوو پنُن پلان۔ مےٚ دوٚپ، بہٕ تہِ ونہٕ کانٛہہ، بہٕ دپس، یِتھ پٲٹھۍ حظ اوس گرِ معاملہٕ، توے حظ بیوٗٹھُس۔ دپان، یِم مگر یاد پیوم، ما ينطق عن الهوى إن هو إلا وحي يوحى۔ اے کعب رضی اللہ تعالیٰ عنہ، ژٕ کتہِ ونکھ یہِ کلام؟ یہِ چھُ سُہ پیغمبر صلی اللہ علیہ وسلم، ژےٚ آسی وُنہِ وننَے تہٕ أمِس آسہِ پیغام سوٗزمُت ذاتِ ذوالجلال حضرت اللہ۔ تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛز درمیان دارن ہٕنٛز ضروٗرت۔ تۄہہِ آسہِ ہتن جاین وُچھمُت، وحی سوزان ڈائریکٹ ذاتِ ذوالجلال حضرت اللہ۔ یعنی بۄنہٕ اوس وۄتھان خیالٕے یوت کٲنٛسہِ، ہیٚرِ اوس وحی سوزان پروردگار، درمیانس اوسا کانٛہہ؟ خیال اوس وۄتھان دِلہٕ مٔنٛزۍ۔ پیغام اوس کٔمِس واتان؟ محمد عربی صلی اللہ علیہ۔ یہِ وُچھِو تُہۍ واریاہن جاین۔ وٕنکٮ۪ن زیٹھِ یہِ موضوع، نتہٕ ونہٕ ہا بہٕ کتٮ۪ن کتٮ۪ن چھُ یِم موقعہٕ۔ ییٚتٮ۪ن ییٚتٮ۪ن دِلس اندر چھُ صحابیس ؤژھمٕژ راے، تتھ منٛز چھُ فاروق اعظم رضی اللہ تعالیٰ سُنٛد زٕ ترٛےٚ موقعہٕ۔ بہرحال، ییٚتٮ۪ن سُہ چھُ علیم بذاتہ، تٔمِس چھَنہٕ مٔنٛزِم یارن ہٕنٛز ضروٗرت، سُہ چھُ ڈائریکٹ بوزان، سُہ چھُ دِلٕکۍ ارادٕ زانان۔ سُہ چھُ دِلٕکۍ ارادٕ زانان۔ قرآن چھُنہ، قرآن چھُ واضح، حدیث چھُ واضح، مگر امہِ پتہٕ یی نہٕ سمجھ، اتھ کیٛاہ کرو؟ امہِ پتہٕ گژھِ نہٕ اسہِ انڈرسٹینڈ، نہ حظ، مٔنٛزِم یور چھُنہٕ ترٛاوُن۔ سُہ چھُ أنٛدرٕے بوزان کیٛاہ چھُ کٔمِس ضروٗرت۔ سُہ چھُ ڈائریکٹلی سوزان منٛگنہٕ ورٲے تہِ، منٛگنہٕ ورٲے تہِ سوزان ذاتِ ذوالجلال حضرت اللہ۔ کُنہِ ساتہٕ آسان کانٛہہ معاملہٕ سُہ، ہاں، أمِس آسان أنٛدرٕے، یہِ نہٕ ہٮ۪کان ؤنِتھ تہِ، یہِ نہٕ باونہٕ منٛگان تہِ نہٕ، مگر پروردگار عطا چھا کِنہٕ نہ؟ اتٮ۪ن چھُنہٕ فکرِ تران، سُہ چھُنہٕ، تٔمِس چھَنہٕ ضروٗرت درمیان دارن ہٕنٛز۔ مولوی انور کرن بیان رحمت اللہ علیہ، أمۍ چھُ کٲشِر پٲٹھۍ سمجھٲومٕتۍ۔ دپان چھُ سُے حاکم بحکمِ خود یگانہ، چھُ سُے حاکم بحکمِ خود یگانہ، نہ باکس تس شراکت شوٗبیا دانا۔ بیٚیہِ مولوی انور رحمت اللہ علیہ دپان چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛز چھم دِلس آش۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛز چھم دِلس آش۔ تٔمی اوٚننم نۄمن دِلچن أچھن گاش۔ پتہٕ دپان کُنٮ۪ر زونُم انٮ۪ر شریٖکُک مےٚ گوٚو دوٗر۔ یِم انہِ گٔٹۍ ییٚمِس دوٗر گژھن، سُہ گوٚو کامیاب۔ یِم چھِ تِم انہِ گٔٹۍ ییٚمہِ منٛز مُشکِل چھُ نیرُن۔ مگر ییٚمِس یژھِ پروردگار، تٔمِس چھَنہٕ تٲڑ لگان۔ بس یِم انہِ گٔٹۍ گژھن دوٗر گژھنہِ۔ شرکٕچ انہِ گٔٹ چھِ بٔڑ انہِ گٔٹ۔ إن الشرك لظلم عظيم۔ یہِ چھُ بوٚڑ ظُلم، بٔڑ انہِ گٔٹ۔ امہِ منٛز گوٚژھ انسان نٮ۪بر نیرُن، ضلالتہٕ اندر۔ مولوی انور کرن بیان رحمت اللہ علیہ، دپان کُنٮ۪ر زونُم انٮ۪ر شریٖکُک مےٚ گوٚو دوٗر، توٚگُم بوزُن چھُ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ اتھ چھِ واریاہ فرق۔ ظُلمتس تہٕ نوٗرس چھِ واریاہ فرق۔ توٚگُم بوزُن چھُ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ کعب بن مالک کرن بیان رضی اللہ تعالیٰ عنہ۔ دپان، وۄنۍ چھِ ونان تہٕ مےٚ بنوو پننہِ جایہِ۔ مےٚ دوٚپ، بہٕ تہِ ونہٕ۔ بہٕ تہِ ونہٕ کینٛہہ اورٕ یورٕ، مگر مےٚ آو یہِ ذہنس اندر، مےٚ آسہِ یہِ وننَے وُنہِ تہٕ اتہِ آسہِ وحی آمٕژ۔ أمۍ حظ ووٚن اورٕ یورٕ۔ تہٕ مےٚ دوٚپ، یہِ وۄنۍ گژھِ تہٕ تہِ گژھِ۔ بہٕ ونہٕ تی، یہِ مےٚ معاملہٕ، مےٚ حظ آیہِ دُنیٲیی اغراض۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ اوس تیار، باغات ٲسۍ تیار، باقٕے معاملہٕ اوس۔ گرمی ہٕنٛز ٲس شدت۔ یِم چیٖز تہِ آے یِم بُتھِ، بہٕ حض درٛاوسٕے یا رسول اللہ۔ مےٚ دوٚپ، بہٕ نیرٕ پتہٕ صُبحن، پگاہ تہٕ مۄکلیو۔ بہٕ نہ حض ہیوٚکُس نیٖرِتھٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، نیر سا گژھ۔ بیٚہہ پننِس گرس اندر وۄنۍ قٲد۔ تیٖتِس کالس، ییٖتِس کالس پروان سوزِ معٲفی ہُنٛد پروردگار۔ یہِ ما اوس ییٚتیُک معاملہٕ؟ کٲنٛسہِ ونو کانٛہہ دیٖنُک معاملہٕ، سُہ چھُ دپان، نہ حض، سُہ کُس گوٚو؟ ہاں؟ کٲنٛسہِ ونو، ہے، یِتھ پٲٹھۍ چھُ معاملہٕ، دپان، نہ حض، ژےٚ کیٛاہ اتھ سۭتۍ؟ یہِ ما اوس یہِ معاملہٕ؟ أمِس ووٚنُکھ، یہِ ووٚتھ تہٕ درٛاو۔ گوٚو گرٕ۔ چھُ قٲد۔ صحابن کوٚرُکھ بیان، أمِس سۭتۍ چھُ کیٛاہ؟ قطع تعلقی، سلام نہٕ جوابٕے، کلامٕے نہٕ أمِس سۭتۍ۔ ٹوٹلی کٔرِہُن یہِ ایوایڈ۔ چھُ نٮ۪بر نیران، سلام کران، سلام چھُنہٕ جوابٕے کانٛہہ دِوان۔ کیٛاہ گژھِ حالات؟ کیٛاہ حالات روزِ ییٚلہِ نفرس سوشل بایکاٹ کران؟ کٕہٕنۍ چھُنہٕ کلام کران۔ أمِس چھُ پۄپھتُر بوے اپارِ کِنۍ، کریس پٔتۍ کِنۍ آلو تہِ۔ ہیوٚر کھوٚتُس دیوار۔ زن اوس باسان وۄنۍ صاف کتھ، اَسہِ چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ سۭتۍ یی نہٕ کلام کرنہٕ، مگر أمۍ ترٛٲو نہٕ اَمہِ پتہٕ تہِ مسجد نبوی۔ نہ، نہ، یہِ چھُ نٮ۪مازِ یِوان۔ دپان، بہٕ چھُس سلام کران ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تِم چھِ رویہِ مبارک پھِران بیٚیِس طرفس۔ بہٕ چھُس فاروق اعظم رضی اللہ تعالیٰ عنہ سلام کران، رویہِ مبارک پھِران بیٚیِس طرفس۔ بہٕ چھُس تھلہِ تھلہِ وٕچھان رویہِ نازنیٖنس محمد رسول اللہ صلی اللہ علیہ وسلم، تِم چھِ رویہِ مبارک پھِران بیٚیِس طرفس۔ مےٚ گٔے زٔمیٖن تنگ مدیٖنٕچ، مےٚ گٔے زٔمیٖن مدیٖنٕچ تنگ۔ مگر بہٕ چھُس پرٛاران معٲفی ہُنٛد پروانہٕ سوزِ پروردگار۔ نہ حض روٗد نہٕ أکِس دۄہس تہٕ دۄن دۄہن کینٛہہ معاملہٕ، چھُ واریاہس کالس معاملہٕ روزان۔ دوٚپُن، بہٕ چھُس أتھۍ حالتس اندر تہٕ مےٚ آو غسانُک یہوٗدی بادشاہ سٕنٛدِ طرفہٕ خط۔ استقامت کتھ چھِ ونان؟ ییٚلہِ خط آو، مےٚ دِژ خطس نظرہ۔ خطس چھُ لیکھِتھ، اے کعب بن مالک ازبُو ژٕ چھُکھ ترٛوومُت، ژٕ چھُکھ ترٛوومُت مُسلمانو، ژٕ چھُکھ ترٛوومُت نبی رحمتن صلی اللہ علیہ، ژےٚ چھے زٔمیٖن آمٕژ تنگ کرنہٕ، ژےٚ سۭتۍ چھُ سوشل بایکاٹ چلان، ژےٚ چھُے نہٕ کانٛہہ کلامٕے کران۔ ول سا ژٕ یوٗرۍ غسانس منٛز، ژےٚ بنووُتھ أمیٖر، مالدار، دولت، سورُے کینٛہہ دِمو۔ ژےٚ بنووُتھ بادشاہ، ژےٚ ٲسۍ دستار گنٛڈوے، ژٕ کیٛاہ بیوٗٹھمُت تتہِ؟ ہاں؟ مگر أمِس ٲس، إن الذين قالوا ربنا الله ثم استقاموا۔ اَمہِ پتہٕ استقامت۔ یہِ وننُے یوت چھُنہٕ کٲفی کینٛہہ۔ اَسہِ چھُ ووٚنمُت، مگر یُتھُے معموٗلی چھُنہ گژھان اَسہِ۔ ووٚنمُت، اگر بٮ۪مار پیٚیہِ زیادٕ پہم، ؤریَس گٔے نہٕ فرقٕے، اَسہِ چھِ تمام کیٛاہ چیٖز؟ اَسہِ چھِ سٲری چیٖز مٔشتٕے گژھان۔ اَسہِ چھُ اَمہِ پتہٕ مٔشتٕے گژھان توحیٖد۔ اَسہِ چھُ مٔشتٕے گژھان اَمہِ پتہٕ محمد عربی صلی اللہ علیہ وسلم سٕنٛز سختی۔ حالانکہ تِمن کیٛاہ اوس ضروٗرت؟ تِمو کیٛازِ تُج تیٖژ سختی؟ تِمن آیو نا بیان کرنہٕ؟ نہ سا، اگر تُہۍ کمپرومائز کٔرِو، کوہِ احدس برابر دِمو سۄن جمع کٔرِتھ۔ اگر نہٕ یہِ چھِ ضروٗرت سردٲری، أسۍ بناوو سردار۔ مکس تہٕ مدیٖنس گٔیوٕ تُہی سردار۔ اگر یِژٕے یوت ژھڑٕے سردٲری یوت تہِ ضروٗرت آسہِ ہا، اگر ژھڑٕے سردٲری یوت تہِ ضروٗرت آسہِ ہا، تیٚلہِ آیے گۄڈَے دِنہٕ۔ نہ، نہ، یہِ چیٖز کوٚر نہٕ پسنٛد نبی رحمتن صلی اللہ علیہ۔ گۄڈٕ چھُ عقیدہ توحیٖد، گۄڈٕ چھُ تطہیٖرِ قلب، گۄڈٕ چھُ اسلام، پتہٕ چھُ باقٕے چیٖز پتہٕ۔ نتہٕ آیے گۄڈَے یہِ چیٖز دِنہٕ، مگر اَتہِ اوس نہٕ تطہیٖر وُنہِ، اَتہِ اوس نہٕ تہِ چیٖز یہِ ژھانڈان اوس، ییٚمہِ خٲطرٕ پروردگارن مبعوث اوس کوٚرمُت محمد رسول اللہ صلی اللہ علیہ۔ بہرحال، کعب بن مالک رضی اللہ تعالیٰ عنہس تہِ کوٚرُکھ، دوٚپُس، "وَل سا یہِ۔" کعب بن مالک کران بیان، مےٚ گوٚو زبردست یہِ بارِ گران مُشکل۔ مےٚ لیوٚکھ أمِس واپس جواب، یہِ خط ترٛووُم نارس منٛز۔ واپس لیوٚکھمس جواب۔ دوٚپمس، "اے غسان کہِ یہوٗدی بادشاہ، مےٚ نہ چھَنہٕ چٲنۍ دولت ضروٗرت، مےٚ نہ چھَنہٕ چون مال ضروٗرت، مےٚ نہ چھَنہٕ چانہِ رۄپیہِ ضروٗرت۔" دَپان حض، بہٕ حض چھُسے نٮ۪ماز تہِ پران تہٕ مگر فری فایر تہِ گِنٛدان۔ چھُنہ وَنان ییٚتیُک؟ بہٕ حض چھُسے نٮ۪ماز تہِ پران پانہٕ حض پننِس ٹایمس حض۔ وۄنۍ یُس باقٕے ٹایم بچان، تتھ چھُس بہٕ آسان کیٛاہ گِنٛدان؟ پب جی گِنٛدان۔ انا للہ و انا الیہ۔ اہل حدیث تہِ حض چھُس، مگر ڈریم الیون تہِ چھُس۔ لاگان۔ ڈرٛیٖم 11 تہِ چھُ نہ حظ، یہِ چھےٚ وۄنۍ غُربتٕے آز، بہٕ چھُس دَپان مٔشیٖد تہِ بَناو پَتہٕ اگر کَرور کھنٛڈ زینہٕ یِمنٕے پونٛسَن۔ اِنا لِلّٰہِ وَ اِنا اِلَیْہِ۔ کیٛاہ کَرو، یہِ کۄس استقامت؟ غربت کٔر پسند صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ دولتٕکۍ آیہِ انبار دِنہٕ کائنات کِس امام صلی اللہ علیہ۔ یہِ دولت کُس چیٖز باسیووُے ژےٚ؟ یہِ رۄپے کُس چیٖز باسیٚیی ژےٚ؟ یہِ چھُنہٕ تیوٗت بوٚڑ چیٖزا کینٛہہ۔ بوٚڑ چیٖز چھُ ایٖمان۔ بوٚڑ چیٖز چھُ ایٖمان۔ اگر یہِ سۭتۍ، یہِ دولت لٔج نہٕ از تامَتھ سۭتۍ، قارونس ٲس واریاہ زیادٕ، ہامانس ٲس واریاہ زیادٕ، نمروٗدس ٲس واریاہ زیادٕ، امیہ بن خلفس ٲس واریاہ زیادٕ، ابو جہلس ٲس واریاہ زیادٕ دولت۔ بکار لٔجکھا؟ ابو لہبس ٲس سا؟ ٲسٕس نا؟ بکار لٔج سا؟ اولاد لٔج سا بکار؟ تبت یدا ابی لہب و تب، ما اغنیٰ عنہ مالہ وما کسب۔ کیٛاہ نا لوٚگُس مال بکار؟ کیٛاہ نا لٔجِس گرٕ واجٮ۪نۍ بکار؟ کیٛاہ نا لٔگِس اولاد بکار؟ لٹھیو سۭتۍ تُلُکھ، لٹھیو سۭتۍ۔ لٹھیو سۭتۍ کوٚڑُکھ نٮ۪بر۔ تیُتھ دیُتنَس دود دٲرِتھ پروردگارن، اولادو لوگُس نہٕ اَتھٕ۔ پتہٕ أنِکھ لاش واتل، لاش تُلنہٕ خٲطرٕ، لاش واتل۔ اولاد لٔگِس نہٕ بکار۔ چھُنہٕ کٕہٕنۍ ضروٗرت۔ اگر ژےٚ ایٖمان لگی سۭتۍ، تیٚلہِ چھُ ژےٚ سورُے سۭتۍ۔ اگر نہٕ ایٖمان لگی سۭتۍ، واللہ اگر اولاد تہِ یی بکار۔ پننِس ایٖمانس کر رٲچھ۔ اگر ژےٚ ایٖمان چھُے، ژٕ دپ، بہٕ چھُس بوٚڑ دولت مند۔ پتہٕ آسُس منٛگان ایٖمان پتہٕ صحت۔ سُہ صحت تہِ چھُنہٕ کُنے قٲبِل یتھ نہٕ ایٖمان سۭتۍ۔ تمہِ صحتہٕ کھۄتہٕ چھُ نصیحتٕے ضروٗرت یتھ نہٕ ایٖمان آسہِ۔ یُس صحت ایٖمان نِش دوٗر کرِ، سُہ صحت چھُنہٕ بکار۔ صحت چھُ سُے بکار یتھ صحتس کیٛاہ آسہِ؟ ایٖمان آسہِ۔ کیٛازِ یہِ صحت کتھ لگہِ بکار تیٚلہِ؟ یہِ لگہِ نمازن بکار، یہِ لگہِ ذکر و اذکارس بکار، یہِ لگہِ رۄب سٕنٛدِس دیٖنس بکار یہِ صحت۔ نتہٕ اگر صحت اوسُس، ایٖمان اوسُس نہٕ، یہِ لگہِ نہٕ تیٚلہِ اتھ چیٖزس بکار، یہِ لگہِ تیٚلہِ بگاڑس تہٕ فسادس بکار۔ اللہ تعالیٰ چھُس دپان گۄڈٕ ایٖمان، پتہٕ صحت۔ چھُ بٔڑ دولت۔ دولت چھنہٕ سورُے چیٖز کینٛہہ میانہِ جوان۔ یِنہٕ ژٕ پنُن پان اتھ ڈرٛیٖم 11س پتن کرکھ ضایع، دپکھ اتے زینہٕ پونٛسہٕ، بہٕ زینہٕ زہرٕ پٮ۪ٹھ پونٛسہٕ، شراب پٮ۪ٹھ پونٛسہٕ۔ آ، رۄپیہِ زینکھ ژٕ واریاہ، مگر چون ایٖمان تہٕ چون عزت گژھِ مِلیا، یہِ روزی نہٕ کینٛہہ۔ دولت زین کمٕے، مگر پننِس عزتس تہٕ پننِس ایٖمانس کر رٲچھ۔ یہِ چھِ بٔڑ، واللہ، یہِ چھِ بٔڑ نعمت۔ یہِ تری نہٕ یِتھ پٲٹھۍ فِکرِ کینٛہہ۔ یہِ چھُنہٕ یِتھ پٲٹھۍ یِوان سمجھ کینٛہہ۔ یِتھ پٲٹھۍ چھُ اَسہِ باسان دولت وولٕے، ہاں؟ اَکہِ سایڈٕ آسہِ مولوی صٲب پکان، بیٚیہِ سایڈٕ آسہِ دولت وول پکان، فقی وول، بیٚیہِ سایڈٕ آسہِ تہجد گُزار۔ کٔمِس آسہِ ویلیو؟ اَتہِ چھُ أمسٕے ویلیو۔ ژےٚ باسی بظٲہِر کیٛاہ؟ نہ حظ، یہِ گوٚو مولوی صٲب، بہٕ گوٚژھُس ہُے آسُن۔ چھا مسلمُک چھُنہ سُہ حدیث مبارک؟ ہاں، ییٚلہِ تٔمِس بچس آیہِ زبان تتھ۔ مسلمُک چھُ حدیث مبارک۔ بچس آیہِ زبان۔ کر؟ ییٚلہِ ماجہِ دِژ کرٛٮ۪کھ، اورٕ اوس جُبہٕ لٲگِتھ، ہاں، دستارا لٲگِتھ اوس، عطرِ مُشُک گُرِس پٮ۪ٹھ زبردست سوار۔ دوٚپُن، میون نیٚچوٗ بناوُن یُتھُے۔ تٔمۍ دوٚپُس، امی جان، نہ یُتھ نہٕ۔ امی جان، بہٕ گوٚژھُس نہٕ یُتھ بنُن کینٛہہ۔ ییٚمہِ ساتہٕ ٲس ژوٗر، اکھ لونڈی رٔٹمٕژ ژوٗرِ، ییٚمہِ سۭتۍ ٲسۍ چوب دِوان۔ دوٚپُن، یُتھ بنٲیزِ نہٕ میون بچہِ۔ دوٚپنس، ہے امی، بہٕ گوٚژھُس یُتھُے بنُن، یُتھُے بنٲینم پروردگار۔ دوٚپنس، نہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، ہُنَے اوس، سُہ اوس لباسٕے یوت۔ سُہ اوس ٹھک ٹھکٕے یوت، ٹھک ٹھکٕے یوت۔ أمِس اوس یِہوٚے بس۔ دستارا جُبہ وُبہ باقٕے اوس نہٕ أنٛدرٕ۔ أنٛدرٕ اوس یہِ کھوکھلہٕ، اَتہِ اوس نہٕ أنٛدرٕ کِہیٖنۍ ایٖمان۔ یہِ ٲس نیٚبرٕ ژوٗر، أمِس اوس الزام لگومُت یِمو، مگر أنٛدرٕ اوس ایٖمان، أنٛدرٕ اوس ایٖمان۔ یہِ چھُ ترٛٮ۪ن بچن یِمو کتھ کٔر، تِمو منٛز چھُ یہِ تہِ اکھ بچہٕ۔ بیٛاکھ بچہٕ گوٚو أمِس جُریج رحمتہ اللہ علیہ پرُژھ، وَن سا ژےٚ کُس چھُے؟ کیٛاہ؟ ژےٚ کُس چھُے مول؟ تٔمۍ ووٚن سُہ فلٲنۍ راہب۔ بیٚیہِ گوٚو عیسیٰ بن مریم، عیسیٰ علیہ الصلوۃ، یِم چھِ ترٛےٚ بچہٕ کٔرمٕتۍ مسلم کہِ حوالہٕ بیان نبی رحمتن صلی اللہ علیہ۔ یِمو کتھ اندر؟ یِمو مہدس اندرٕے کتھ، کۄچھِ منٛزٕے کتھ کٔر۔ بہرحال، اصل چیٖز چھُ کیٛاہ؟ اصل چیٖز چھُ ایٖمان۔ پتہٕ اگر نیٚبرٕ آسہِ کیٛاہ؟ نیٚبرٕ آسہِ کمزوری، مگر أنٛدرٕ گوٚژھ سیٚزر۔ نیٚبرٕ ٲسۍتن ژھیٚرمُتُے پلو لٲگِتھ، نیٚبرٕ ٲسۍتن، فاروق اعظمس کیٛاہ اوس لٲگِتھ تیٚلہِ؟ تتھ ٲسۍ 13 پیوند، مگر أمۍ کوٚر فتح کُس؟ بیت المقدس۔ تِمو دپیوس، نہ حظ، تِم چھِ وٕچھان ظٲہِرس۔ تتہِ لاگ تہٕ اصل پلو۔ دوٚپنکھ، نہ، نہ، نہ۔ نحن قوم اعزنا اللہ بالعزة۔ أسۍ چھِ سُہ قوم یِمن عزت دیُت پروردگارن، وجہ بنیو وہ جو خود نہ تھے رافع، اوروں کے ہادی بن گئے، وہ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ تِمن اوس نہٕ ظٲہِر تیوٗت کینٛہہ دولت وولت، مگر تتہِ اوس ایمان، یُس بیٚیِس اوس اپیل کران بدلنٕچ۔ تِمو بدلٲے علاقن ہٕنٛدۍ علاقہٕ، علاقن ہٕنٛدۍ، یپٲرۍ پکان ٲسۍ علاقہٕ ٲسۍ بدلان، پکنہٕ سۭتۍ تِہنٛدِ، وۄتھنہٕ سۭتۍ تہٕ بیٚہنہٕ سۭتۍ تِہنٛدِ۔ چانہِ تہٕ میانہِ وعظٕ سۭتۍ تہِ چھُنہٕ کانٛہہ بدلانٕے۔ چانہِ تہٕ میانہِ کرٛٮ۪کہٕ دِنہٕ سۭتۍ تہِ چھُنہٕ کانٛہہ بدلانٕے۔ وجہ کیٛاہ؟ وجہ چھُ یِہوٚے کمزوری، یہِ ایمان چھُ کم۔ نیٚبرٕ چھُ واریاہ اصل پۄشاک وۄشاک، ٹوپہِ ووپہِ، ہاں، دستار وستار چھِ واریاہ، مگر یتھ یہِ آسُن گوٚژھ، تہِ چھُنہٕ، تمہِ نِش چھُ کھوکھلہٕ۔ بہرحال، کعب بن مالک رضی اللہ تعالیٰ عنہ کران بیان، بہٕ گوٚوُس أمِس غسان کِس بادشاہس لیوٚکھُم خط، دوٚپنس، ہے، دولت چھم نہٕ چٲنۍ ضروٗرت کینٛہہ، مےٚ چھِ ناراضگی پسند، مےٚ چھِ ناراضگی پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان گژھان گژھان گٔے 40 دۄہ۔ 40 دۄہن چھُنہٕ کٕہٕنۍ مےٚ سۭتۍ کلام کران، سلامہِ نہٕ جوابٕے دِوان۔ 40 دۄہہِ گوٚو اعلان، اے کعب بن مالک رضی اللہ تعالیٰ عنہ، یۄس گرٕ واجٮ۪نۍ سۭتۍ چھے، یہِ تہِ کرُن پانس نِش الگ۔ وۄنۍ اوس اکھ سہارا گرِ کم، أمِس سۭتۍ اوس کلام ولام کران، یہِ ٲسۍ دِوان رٔنِتھ شیٖرِتھ باقٕے۔ نیر سا۔ پانہٕ اوس بُزرگ تہِ۔ یپٲرۍ اوس بُزرگی تہِ۔ ترٛاوُن سا۔ ترٛاوُن سا گرٕ واجٮ۪نۍ۔ پیغام چھُ محمد رسول، دوٚپُن گرٕ واجنہِ وۄتھ سا۔ اے زوجات، تُل پنُن سامان، تُل پنُن بوری بستر تہٕ نیر گژھ مالیُن۔ مےٚ چھُ یہِ حُکم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیر ژٕ پانس، پُشراو پان پانس، مےٚ تہِ پُشراو پروردگارس، پنُن پان تہِ پُشراو پروردگارس۔ ول سا کیٛاہ پیغام سوزِ پروردگار؟ گُزران گُزران گٔے 50 دۄہ، 50 دۄہہِ گوٚو اعلان کران پروردگار۔ یِہنٛدِس ترٛٮ۪ن نفرن ہٕنٛدِس حالس پٮ۪ٹھ تہِ گوٚوُے رحم کران پروردگار۔ یِم نہٕ اورٕ ٲسۍ درٛامٕتۍ، تِہنٛدِس حالس پٮ۪ٹھ تہِ گوٚوُے رحم کھٮ۪وان پروردگار۔ نہِ حض پیغام یِمن یا رسول اللہ۔ دپان 50 دۄہہِ گوٚو اعلان، اے کعب، ژےٚ چھُے ژھانڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان بہٕ آوُس دوان دوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ گژھ سا کعب، معافی ہُنٛد فرمان سوٗزُے عرش مجید پٮ۪ٹھ ذاتِ ذوالجلال حضرت اللہ۔ یِنہٕ ژےٚ یہِ خیال آسی، ژٕ چھُکھ شاید زٔمیٖن پٮ۪ٹھ توبہٕ کران، چون توبہٕ کیٛاہ کرِ نہٕ قبوٗل پروردگار؟ نہ، نہ، توبس کرِ قبوٗل پروردگار۔ ژےٚ گژھی مغفرت کرن وول پروردگار، ژےٚ کری اجر عظیم پروردگار، مگر ژٕ بن تٔمۍ سٕنٛدِ دربار منگن وول۔ یا ابن آدم لو آتیتنی بقراب الارض خطایا، اگر زمین و آسمانس برابر تہِ آسنٕے گۄناہ، مگر پتہٕ یِکھ میانہِ دربار، لا تشرک باللہ شیئا، اگر آسمان و زمینس برابر آسنٕے گۄناہ، مگر شرک آسی نہٕ سۭتۍ، مغفرت کری پروردگار۔ یہِ چھُ کعب سٕنٛز استقامت۔ کعب بن مالک چھُ استقامت ہاوان رضی اللہ تعالیٰ، أمِس چھُ معٲفی ہُنٛد پیغام سوزان پروردگار۔ دَپان، بہٕ وَنہٕ ہاے لال جگروٗک خوٗن تامتھ۔ وَنَن وٲلۍ کوٚر أمِس تعریف۔ دوٚپنَس، بہٕ وَندٕ ہاے لال جگروٗک خوٗن تامتھ۔ کیٛازِ؟ کیٛازِ؟ دوٚپُن، تھٮ۪کٕنۍ لایق چھِ چٲنی استقامت۔ ان الذين قالوا ربنا الله ثم استقاموا۔ یِمو یہِ اعلان کوٚر، سون معبود برحق چھُ پروردگار۔ امہِ پتہٕ چھُ اتھ پٮ۪ٹھ استقامت، چھُ استقامت کرٕنۍ۔ تیٚلہِ چھُ کامیٲبی، یہِ دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ اگر یہِ کالہٕ روٗد أکِس دِشایہِ پٮ۪ٹھ، صُبحن بیٚیِس دِشایہِ پٮ۪ٹھ، کٲلۍ کٮ۪تھ بیٚیِس دِشایہِ پٮ۪ٹھ، سیٖزنلی مُسلمان بنیو، تیٚلہِ چھَنہٕ کامیٲبی یِوان۔ تیٚلہِ چھَنہٕ کامیٲبی، نہ چھُ اَتھ کانٛہہ اجرٕے۔ اجر چھُ تیٚلہِ، ییٚلہِ ژٕ اَتھ پٮ۪ٹھ کیٛاہ کرکھ؟ ڈاڈ کرکھ، نمازن پٮ۪ٹھ ڈاڈ کرکھ، زکاتس پٮ۪ٹھ ڈاڈ کرکھ، صیامس پٮ۪ٹھ ڈاڈ کرکھ، قرآن پرنس پٮ۪ٹھ ڈاڈ کرکھ۔ کمٕے پر، مگر ایوری ڈے۔ نمازن پانٛژن کر رٲچھ۔ اللہ تعالیٰ کٔرِن انشاءاللہ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ وقت گوٚو واریاہ ژیر، مےٚ تہِ چھُ دوٗر گژھُن۔ رۄب کٔرِنو تۄہہِ تہِ دیٖن دُنیا آباد، اسہِ تہِ دیٖن دُنیا آباد۔ رۄبا وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ عظمت والے رۄبا دیٖن دُنیا کر آباد۔ رۄبا یِم بٮ۪مار تِمن کر شفا۔ 1000 رۄپیہِ دِوان نوجوان اکھ، پروردگار عالمین اولاد صالح کرُس عطا، اولاد نرینہ کرُس عطا۔ پروردگار عالمین دیٖن دُنیا کر آباد، پروردگار عالمین دیٖن دُنیا کر آباد۔ سوال چھُ محترمو کوٚرمُت، داڑِ تہٕ مستس ہٮ۪کوا رنگ کٔرِتھ؟ آ، رنگ کرنس چھُنہٕ کانٛہہ معاملہٕ، رنگ ہٮ۪کو کٔرِتھ۔ اتھ معاملس اندر یُس تہِ اتھ معاملس اندر پسند آسہِ، سُہ رنگ چھُ جٲیز۔ البتہ وۄنۍ چھُ عرفس اندر یُس پننِس علاقس اندر، أتۍ ما لگاوو، سبز ما لگاوو؟ مثال، اسہِ چھُ سُے رنگ لگاوُن یُس رنگ اتھ معاملس اندر سٲنِس معاشرس اندر کیٛاہ آسہِ، ٹھیٖک آسہِ۔ یہِ گوٚژھ نہٕ معاشرس اندر پتہٕ دپُن، ہے، یِم کیٛاہ لگوو نوٚوُے رنگ، نتہٕ چھُنہٕ کُنے رنگس کیٛاہ پابندی، پابندی چھنہٕ کینٛہہ۔ مگر زیادٕ ٲسۍ اتھ معاملس اندر صحابن کوٚرُکھ بیان، خضاب ٲسۍزیو کران، یعنی وۄزُل رنگ ٲسۍزیو کران۔ امیُک چھُ اجازت دیُتمُت نبی رحمتن صلی اللہ علیہ وسلمن۔ بہرحال، اگر کٲنٛسہِ سفید گژھِ، سفید گژھنہٕ پتن گوٚژھ کیٛاہ کرُن؟ خضاب گوٚژھ کرُن، یعنی رنگ گوٚژھ چینج کرُن، اتھ گوٚژھ وۄزُل کرُن، سفید گوٚژھ نہٕ تھاوُن۔ یہِ چھُ زیادٕ پسند نبی رحمت صلی اللہ علیہ وسلمس۔ مسجد چھِ پینلنگ ہیٚرِ چلان، کٲم چلان ہیٚرِ۔ اللہ تعالیٰ کٔرِو دیٖن دُنیا آباد۔ اتھ پینلنگ اگر تُہۍ تہِ نِیِو أکِس أکِس فُٹس منٛز حصہٕ، اکٕے اکٕے فُٹ اگر ییٚتھٮ۪ن چھِ نفرٕ 100، 150 آسہِ، تقریباً 200 قریب قریب آسان، اگر اکٕے اکٕے فُٹ گٔے 200 فُٹہٕ۔ کۭتِس یِوان فُٹ؟ فُٹ کۭتِس گژھان؟ ہاں؟ فُٹ کۭتِس گژھان؟ وۄنۍ چھُ اَسہِ فُٹہِ وولُے کانٛہہ ییٚتٮ۪ن۔ ہاں؟ 28 رۄپیہِ فُٹ۔ ہے، تیٚلے گٔے کمٕے۔ اتھ گٔے، کٔرِو زیادَے پہمتھ۔ توتہِ گژھِ آسٕنۍ فُٹہٕ 5، 10 گژھِ نفر دیُن۔ 10، 10 فُٹ کُس دی؟ 10، 10 فُٹ اتھ تُلِو سیوٚد۔ تقریباً گژھِ سٲری تُلٕنۍ۔ 10، 10 فُٹ زیادٕ چھُنہٕ کینٛہہ۔ 10، 10 فُٹ کُس کُس دی؟ 10 فُٹ چھِ دِنۍ، 10 فُٹ۔ تَلہٕ حظ، اتھ تُلِو تھوٚد، کُس کُس دپان 10، 10 فُٹ؟ ہاں؟ 20 فُٹ نہ، کانٛہہ پتہٕ دی امہِ کھۄتہٕ علاوٕ تہِ کانٛہہ۔ کانٛہہ دپہِ 20 فُٹ، کانٛہہ دی 30 فُٹ، 40 فُٹ، 50 فُٹ تہِ دی کانٛہہ۔ ییٚمِس یُس استطاعت، یُس ییٚمہِ انداز آسہِ دپان جنتس اندر گوٚژھ محلہٕ کھنٛڈ گژھُن تعمیٖر، سُہ دی تمے انداز۔ پگاہ گژھِ نا اعلان محشرس اندر، کتہِ سا میٲنۍ ہمساے، کتہِ سا میٲنۍ ہمساے؟ رۄبا، چٲنۍ ہمساے کم؟ بیانی کر، رۄب دپٮ۪کھ، عمار المساجد، مسجد تعمیٖر کرن وٲلۍ، مسجد تعمیٖر کرن وٲلۍ۔ تَلہٕ سا کُس کُس دپان بہٕ دِمہٕ 50 فُٹ، 20 فُٹ، 10 فُٹ، 30 فُٹ، ییٚمِس یہِ آسہِ طاقت۔ تَلہٕ حظ اتھ تُلِو تھوٚد سٲری، اللہ تعالیٰ کَرِوٕ دیٖن و دُنیا آباد۔ یہِ لایٹ کر تو تھوڑا کم پہم، مےٚ چھُنہٕ یورٕ یِوان أتھی۔ 100 فُٹ کُس دپان؟ تَلہٕ حظ 100 فُٹ۔ 100 رۄپیہِ۔ کوٗتاہ؟ 100 فُٹ دِوان بشیٖر صٲب۔ بشیٖر صٲبُن بچہٕ منظوٗر صٲب، اللہ تعالیٰ کٔرنس دیٖن و دُنیا آباد۔ کِہرِ بل پٮ۪ٹھ۔ کوٗتاہ؟ 100 فُٹ۔ بیٛاکھ نوجوان، رۄب کٔرنس دیٖن و دُنیا آباد۔ بیٚیہِ کُس دپان 100 فُٹ؟ بیٛاکھ زٕ ترٛےٚ جوان گٔژھۍ تو توتہِ 100 فُٹ خٲطرٕ تیار۔ اللہ تعالیٰ کَرِوٕ جنتس اندر گرٕ تعمیٖر انشاءاللہ۔ بیٚیہِ کُس دپان 100 فُٹ؟ بیٛاکھ نوجوان 100 فُٹ تہِ حظ۔ اللہ جان صٲب، اللہ تعالیٰ کٔرنس دیٖن و دُنیا آباد۔ بیٛاکھ جان صٲب تہِ وۄتھِ تھوٚد۔ کوٗتاہ؟ 100 فُٹ۔ بیٛاکھ نوجوان، پروردگار کٔرنو دیٖن و دُنیا آباد، برکت کٔرنو پروردگار، بہار ہٲینو پروردگار، جوانین کٔرنو رٲچھ پروردگار، مٲلِس ماجہِ بنٲینو فرمان بردار پروردگار۔ بیٚیہِ کُس فرمان بردار اولاد دپان بہٕ دِمہٕ 100 فُٹ؟ اللہ تعالیٰ بنایس فرمان بردار۔ کوٗتاہ؟ 50 فُٹ۔ پروردگار کٔرنَے جنتس اندر گرٕ تعمیٖر۔ یِمن سانٮ۪ن سارنٕے نوجوانن سان، بُزرگن سان، رۄبا، اَسہِ کر جنتس اندر اِکے وٹ جمع، اَسہِ کر جنتس اندر گرٕ تعمیٖر۔ بیٚیہِ کُس دپان 50 فُٹ؟ بیٚیہِ کُس ونان؟ یہِ چھُ مسجد پینلنگ چلان، یہِ چھَنہٕ تیٖژ بٔڑ مسجد کینٛہہ۔ اللہ تعالیٰ کَرِوٕ دیٖن و دُنیا آباد۔ 50 فُٹ بیٛاکھ نوجوان، پروردگارا جوٲنی کرُس رٲچھ، فرمان بردار بناوُن، پروردگارا متقی بناوُن، تمام نوجوان بناوُکھ پرہیزگار۔ رۄب کٔرنو دیٖن و دُنیا آباد، خٲر برکت کٔرنو عطا۔ واریاہ واریاہ دوٗرِ پٮ۪ٹھ چھِ ییٚتہِ آمٕتۍ نوجوان تہٕ بُزرگ۔ اللہ تعالیٰ کٔرِنو دیٖن و دُنیا آباد۔ معصوٗم بچن رۄب کٔرنکھ یہِ دُنیا تہِ آباد، سُہ دُنیا تہِ آباد۔ فرمان بردار بنٲوِنو پروردگار، پر رۄب سُنٛد فرمان بردار، فرمان بردار محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ پننِس مٲلِس ماجہِ ہُنٛد بنٲوِنو فرمان بردار، تِمن ہٕنٛدٮ۪ن چشمن ہُنٛد شہجار بنٲوِنو پروردگار۔ اللہ تعالیٰ ہٲوِنو یتھ دُنیاہس اندر تہِ ایٖمانُک بہار، تتہِ ہٲوِن جنتس اندر اسہِ سارنٕے کٔرِن اِکے وٹ جمع پروردگار۔ عظمت والٮ۪و رۄبا، یِم بیمار تِمن کر شفا پروردگارا، یِم بیمار تِمن کر شفا، ہسپتال کٮ۪ن بیمارن شفا، لا علاج بیمارن شفا، یِم گرن اندر بیمار تِمن کر شفا۔ عظمت والٮ۪و رۄبا، یِم بے اولاد تِمن سوز اولاد۔ رۄبا، یِم بے اولاد تِمن سوز اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ عظمت والٮ۪و رۄبا، یِم کورِ وٲرِوِس اندر پریشان، رۄبا پریشٲنی کرُکھ دوٗر، رۄبا پریشٲنی کرُکھ دوٗر۔ عظمت والٮ۪و رۄبا، یِم نوجوان وٕنکٮ۪ن اتھ معاملس اندر پرن، نیبر پرن، بیرون ملکن اندر، ریاستن اندر، ییٚتہِ رۄبا تِم کرُکھ نیک مقصدن اندر کامیاب، رۄبا نیک مقصدن اندر کرُکھ کامیاب۔ رۄبا حٲضرو اندر أمِس مول موج قبرِ اندر۔ اے عظمت والہِ رۄب، اے کریم پروردگار، شفیق مالٮ۪ن ماجن کر مغفرت، جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ رۄبا یِمن مٲلۍ مٲجۍ زندٕ، پروردگارا تِمن کر صحتِ کامل عطا۔ رۄبا تِم تھاوُکھ ہدایتس پٮ۪ٹھ، رۄبا تِم تھاوُکھ ہدایتس پٮ۪ٹھ۔ اسہِ بناو تِہُنٛد فرمان بردار، اسہِ بناو تِہُنٛد فرمان بردار۔ اے کائنات کہِ رۄب، چانہِ دربار چھِ کران زارٕ پار۔ اے کائنات کہِ رۄب، اسہِ کر پننہِ ڈیرٕ سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ اے کائنات کہِ رۄب، سانٮ۪ن باغاتن کر برکت، سٲنِس فصلس کر برکت، سٲنِس زراعتس کر برکت، سٲنِس زیٖنمٕتِس کر برکت، سٲنِس تجارتس کر برکت۔ رۄبا سٲنِس تجارتس کر برکت، رۄبا تٲجر پیشن کر تجارتس برکت، رۄبا نڑِ مزوٗرن کر صحتِ کامل عطا، رۄبا نڑِ مزوٗرن کر صحتِ کامل عطا، رۄبا زمیٖندارن کر صحتِ کامل عطا۔ پروردگار عالمین، ملٲزم پیشن کر حلالس برکت۔ یہِ علاقہٕ کرُن آباد، ییٚتہِ ہاو توحیٖد و سُنتُک بہار، یور یِنہٕ وٲلۍ کرُکھ آباد، ییٚتہِ نماز پرن وٲلۍ کرُکھ آباد، پرناون وٲلۍ کرُکھ آباد۔ عظمت والہِ رۄب، سون دیٖن و دُنیا کر آباد، پروردگار دیٖن و دُنیا کر آباد۔ پروردگار عالمین، اسلامُک ہاو بہار، رۄبا اسلامُک ہاو بہار، دیٖنُک ہاو بہار۔ رۄبا اسلامس کر عرب و عجم کامیٲبی عطا، مسلمانن کر عرب و عجم کامیٲبی عطا۔ رۄبا حرمین شریفینن کر حفاظت، رۄبا حرمین شریفینن کر حفاظت۔ پروردگار عالم، مسلمانن کر عرب و عجم حفاظت، کٔشیٖرِ کر پنٕنۍ رٲچھ، سٲنِس مُلکس کر پنٕنۍ رٲچھ۔ پروردگار دیٖن و دُنیا کر آباد۔ رۄبا یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ پرٛاران، رۄبا تِہنٛدِ اتھٕ شہلاو مٲنٛزِ سۭتۍ، رۄبا نیک جوڑٕ کرُکھ عطا۔ رۄبا یِم نوجوان پرٛاران، نیک جوڑٕ کرُکھ عطا۔ رۄبا یِمن جوڑٕ چھِتھ عطا کٔرمٕتۍ، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ رۄبا ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ رۄبا پننہِ ڈیرٕ کر سیر، رۄبا پننہِ ڈیرٕ کر سیر۔ اجتماع منعقد کرنس اندر یِمو تہِ قلمِ سخنِ درہمِ معاونت کٔرمٕژ، کوٗشش کٔرمٕژ، پروردگارا دیٖن و دُنیا کرُکھ آباد۔ مےٚ چھُ محترم رئیس صٲب سۭتۍ، اللہ تعالیٰ کٔرِن أمِس تہِ دیٖن و دُنیا آباد، برکت کرنس پروردگار۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. آمين يا رب العالمين. السلام عليكم ورحمة الله.